حسن علی، اعلی اللہ مقامہ۔ خدایا، یا عالم سرِ وحدتس واش سرِ وحدتس واش آے بصیر کم کم کردن فرار، گردن فرار۔ صلوات۔ آے بصیر کم کم گردن بہٕ مہ زُو یِمن اَتھن نرٮ۪ن، مگر یِمن نرٮ۪ن سانٮ۪ن چھُ بڑٕ، یِمن تہِ گژھِ شعوٗر آسُن۔ انشاءاللہ چھُ اَسہِ سارنٕے نرٮ۪ن تہِ وننس تہِ دپنس تہِ شعوٗر۔ یہِ چھُ فخر اَسہِ، یہِ چھُ اختصاص اَسہِ۔ مگر یُس بہٕ یہِ أڑ ہن ونہٕ، یہِ چھُ تۄہہِ بڑٕ لٲوِتھ پَرُن۔ سپنُک نہٕ پاش راز باس کریاکھ سایے، کریاکھ سپنُک نہٕ پاش راز باس سایہِ، کریاکھ سایہِ۔ کرن اقرار عجزس۔ ؤنِو رَژھ۔ کرن اقرار عجزس۔ یہِ چھُ وۄنۍ مَس پہمتھ وَنُن جہر و اخفایے۔ جہر و اخفا۔ مےٚ کوٚر نا گۄڈَے تُہٕنٛدِس خدمتس منٛز عرض، تُہۍ چھِو محبتٕے کران۔ اَتھ چھُ آسان پتہٕ مےٚ ہُہ تہِ یہِ تہِ۔ وۄنۍ چوٗنٛکہِ ییٚتہِ چھِ عزیٖز، ییٚتہِ چھِ بُزرگوار، ییٚتہِ چھِ میٖرک شاہ کالنی ہٕنٛدۍ، یِم چھِ اِمام بار بناوان۔ یِم چھِ سٲری عزیٖز، کینٛہہ چھِ ییٚتہِ، یِم چھِ بِہِتھ۔ اِمام بار بناونس سۭتۍ بڑٕ ترجیح دِوان۔ بیٚیہِ چھُ اِمام بارٕے سُہ چیٖز، ییٚتہِ أسۍ پرٛٮ۪تھ لحاظ چھِ حظ تُلان۔ اِمام بارٕے چھُ سُہ اکھ درسگاہ، ییٚتہِ أسۍ درسِ عاشورہ تہِ چھِ ہیٚچھان، ییٚتہِ أسۍ قدیری فلسفہٕ نِش تہِ آشنا چھِ سپدان۔ اللہ تعالیٰ کٔرِن تُہُنٛد خانہ آباد۔ اَسہِ چھُنہٕ ہیوٚتمُت کٲنٛسہِ، اَسہِ یہِ بنوو تہِ بنوو، اَسہِ بنوو پنٛنیو یِمو موٚزوٗر اَتھو۔ تۄہے بنووُ، یپٲرۍ یپٲرۍ تہِ بنیوو، سُہ بنووُ تۄہے۔ وۄنۍ چھُ میٖرک شاہ کالنی ہٕنٛدۍ، حالا یہِ کوٚر نہٕ مےٚ اَمہِ مۄکھ تۄہہِ یِیو غٲرت، مےٚ کوٚر نہٕ اَمہِ مۄکھ تۄہہِ یِیو غٲر، اَسہِ چھُ پتہ یَتھ قومس کم اوصاف چھِ، تِم چھِنہٕ چھُپِتھ وُپِتھ۔ یِم چھِ یِوٲنی یِمن مجالسن اَمہِ مۄکھٕ کہِ یِم چھِ پننٮ۪نٕے محبن ونان، پانے بنٲیِو تہٕ پانے۔ اللہ تعالیٰ کٔرِن تُہنٛدِ خانہٕ تہِ آباد۔ تہٕ مےٚ کوٚر پنُن حق ادا، تہٕ یِم وۄتھن پننہِ پننہِ حسابہٕ۔ مےٚ چھَنہٕ وۄنۍ پَے، مےٚ دِنا وۄنۍ مرثی پَرنہٕ۔ اَمے وِزِ وۄتھنا ہورٕ یورٕ، تہٕ وۄنۍ اگر بہتر گٔیو، اگر مےٚ گۄڈٕ دِہَن یِم مِصرٕ ژور پَرنہٕ، تہٕ مےٚ کوٚر پَنُن حق ادا۔ تہٕ پٔرِو صلوات۔ تُہۍ ؤنِو أکسٕے آوازِ منٛز مےٚ سۭتۍ، اَسہِ چھُ کٲشِر کھِرَد۔ اَتہِ چھُ کٲشِر، اَتہِ چھُ ووٚن بہٕ وَلہٕ دوٚیمَن دَہَن ہُنٛد بَنَس، مےٚ چھُ پَتہ مےٚ چھُنہٕ درد پَرُن کینٛہہ۔ تہٕ مگر یہِ مِصرٕ، یہِ شیٖر پَرٕ بہٕ مُکمل، کَتھِ روٚستُے سٲرٕے پَرُن، کیٛازِ ییٚتہِ چھُ آسان ٹایِپ تہِ لٲگِتھ ہُہ یہِ، یِمَن تہِ چھُ آسان بِچارَن پَرُن، بہٕ پَرٕ مُکمل۔ کیٛازِ یِمو بُزرگانو مرثی پَرِ، مےٚ کوٚر گۄڈَے عرض، تِمو کٔر وضاحت تہِ، مرثی تہِ پَرٮ۪کھ تہٕ وَدنٲیِم۔ وۄنۍ ییٖتِس مےٚ ٹایم روزِ تہٕ مےٚ چھُ پانَس وۄنۍ پَے مےٚ کیٛاہ چھُ کَرُن۔ دَپان ؤنِو سیوٚدُے، عقدِ کُشا، عقدِ کُشا۔ سوزُن رازدارِ حریمِ قدسن گِراسان، یہِ گِراسان۔ پتھ روٗدۍ ٲسِتھ مہرٲنۍ راز۔ پتھ روٗدۍ ٲسِتھ مہرٲنۍ راز۔ پتھ روٗدۍ ٲسِتھ مہرٲنۍ۔ صلوات پٔرِو۔ دِنہٕ یِہوٚے رایے۔ رایے۔ دِنہٕ یِہوٚے رایے۔ یِمن نرٮ۪ن تھٲینو مولا سلامت۔ فی سر والعلن دِن یِہوٚے رایے۔ فی سر والعلن رایے۔ دِن یِہوٚے۔ اَکہِ جایہِ، طرف روزِ چھے۔ سکوٗت اَمہِ جایہِ، سکوٗت آیہِ۔ ییٚتہِ چھُ وقت چھُ واریاہ کم، اَتھ لگہِ أکسٕے، اَتھ لگہِ لگ بگ 30۔ بہٕ چھُس نہٕ یژھان ژھوٚٹ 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 یژھان، تہٕ گۄڈٕنِچ کَتھ پٔرِو حضرت حکیم حسن علی سٕنٛدِ ییٚمہِ مضموٗنُک، مگر اُمید چھَم یہِ نہٕ تۄہہِ أتھۍ پٮ۪ٹھ ڈولوٕ، وۄنۍ تہِ ڈٲلِو۔ مسالک وہم میون ہیٚکہِ کٔرِتھ کر زانٛہہ، سلوک ہیٚکہِ کٔرِتھ کر زانٛہہ۔ مہ کٔرِو، مہ کٔرِو، مہ کٔرِو، مہ کٔرِو۔ مسالک وہم میون سلوک ہیٚکہِ کٔرِتھ کر زانٛہہ، کر زانٛہہ۔ نشیب و فرازے اَمہِ مسلک وٕچھِتھ، نشیب و فراز۔ صلوات۔ لا حول ولا قوة۔ یا زانٛہہ مےٚ ؤنۍزیو۔ بے معرفت کریا زانٛہہ۔ درازے اَتہِ زبانہِ کوتاہ۔ وۄنۍ گٔے ترٛےٚ۔ چھُس کوٚرمُت سِرہانہِ نفسن دار کِہیٖنۍ ؤنِتھ۔ بابا، یہ دار کمیٖنَے یہِ بٲسِر چھُم در کمیٖنَے۔ اے مُدٕ زوٗ ترٛاو وۄنۍ یہِ تھوٚد پہمتھ یہِ ذرا زانٛہہ۔ وۄتھ تھوٚد حض، خۄداے۔ بادشاہ یہ ہے تیرے قرار شیر جوان۔ بادشاہ امیر المومنین۔ بلند صلوات۔ یہِ بٲسِر چھُم کمیٖنَے۔ در کمیٖنَے۔ سٲری ؤنِو مولا عباس سٕنٛدِ لولہٕ، مہ کھوٗژِو، ؤنِو، ییٚتہِ چھُ اَتھٕ کٔٹی حاجت۔ ؤنِو، ترٛٲیِو ٲس یَلہٕ۔ کیٛازِ؟ مدح پرن والٮ۪ن تہٕ حمد پرن والٮ۪ن آیہِ زٮ۪وٕ ژٹنہٕ، گُلۍ ژٹنہٕ۔ اوترٕ اوترَے ییٚلہِ اَسہِ اَتہِ ڈَبہٕ مجلِس کٔر، پَتہٕ ووٚن أکۍ عزیٖزَن، دوٚپُن، مےٚ حظ پٔر زِیارت، مےٚ چھُ کینٛہہ پوٚر تہٕ اَتھ منٛز۔ پَتہٕ ووٚنُن، ہلا، کۭتیٛاہ چھِ سٲنۍ حظ جوان، اللہ تعالیٰ تھٲیِن یِہُنٛد سایہِ موٗجوٗد، کۭتیٛاہ چھِ یِم بَڑٕ زیٖرِکۍ تہٕ بَڑٕ کوٗتاہ چھِ یِم حساس، یِم کوٗتاہ چھِ یَژھان نوٚو نوٚو وٕچھُن، نوٚو نوٚو بوزُن۔ پَتہٕ ووٚنُن، دوٚپُن، مےٚ وَن حظ، یہِ جُملہٕ کیٛاہ چھُ اَتھ لیکھِتھ؟ دوٚپنَس، یا مےٚ ووٚنمَس، دوٚپمَس، یہِ چھُ سُہ شہیٖد، ییٚمِس ٹیٚنٛڈۍ ٹیٚنٛڈۍ تام آیہِ ژَٹنہٕ۔ آ، بہٕ وَنہٕ دعویٰ سان، پَتہٕ کوٚر سُہ پنٛنٮ۪ن جامَن منٛز۔ کیٛاہ گٔے؟ دوٚپُن، نہ حظ، مےٚ پوٚر نا یِتھ پٲٹھۍ ٹَبہٕ حضرت دانیال شہیٖدَن۔ دوٚپمَس، أمِس مثلِ برابر تَمے طریٖقہٕ، یعنی أمۍ روٚٹ میٖراث حضرت سید الشہداء۔ تَوَے کوٚرُم عرض، ترٛٲیِو ٲس یَلہٕ، یِم ٲس کھولنو پگاہ قبرِ منٛز۔ آز باسیو تۄہہِ، أسۍ کیٛاہ چھِ پَران؟ اَمیُک موضوٗع چھُ پگاہ تٔتی۔ یِہوٚے چھُ سِر، یُس نہٕ پروردگارن تۄہہِ آشکار چھُنو کوٚرمُت۔ تَوَے تھٲیِو سِر پٲٹھۍ، اِنشاءاللہ اَتھ سِرس آسہِ بہتریٖن اجر۔ تَوَے ؤنِو ذرا زانٛہہ ڈالنہٕ بغٲر۔ ذرا۔ دِژ نم نہٕ اَتھ ووت ذرا۔ دِژ نم نہٕ اَتھ ووت ذرا زانٛہہ۔ بیٚیہِ ؤنِو اَکہِ لَٹہِ۔ دِژ نم نہٕ اَتھ ووت تُہۍ وٕچھِو، سرٛنٮ۪ر کیٛاہ چھُ، تھزر کیٛاہ چھُ کلمہٕ؟ کرہا وہ۔ چانہِ اطاعت کرہا۔ چٲنۍ اطاعت بوٗزِو، رٔٹِو یِم اَتھٕ۔ کیٛاہ وَنوس خۄدایا؟ خۄدایا، بہٕ ہمیشہٕ ڈولنس۔ معبودا، بہٕ ہمیشہٕ ڈولنس۔ اے پاوندو زُو۔ معبودا، بہٕ مجلسہِ منٛز رٔٹِتھ کوٚڑنس۔ بہٕ دُنیاہن تباہ کوٚرنس۔ سرابو۔ ہاے ہاے دُنیہٕچ سراب۔ بہٕ وَنہٕ بیٚیہِ ووٚنُن۔ اللہ تعالیٰ تھٲیِن اَسہِ علی محمد سایہِ موٗجوٗد۔ اللہ تعالیٰ تھٲیِن اَسہِ یِم تہِ اَسہِ ذاکریٖن ییٚتہِ یا یِمن اَسہِ پتہٕ چھُ پَرُن۔ حضرت فاطمہ زہرا تھٲیِن اَسہِ تِمن سایہِ موٗجوٗد۔ تِہُنٛد سایہِ روٗزِن موٗجوٗد۔ تۄہہِ پَریو مرضی، مےٚ چھُ اِشارٕ، بس مےٚ چھُ اَمہِ کیٛاہ زیادٕ کیٛاہ پَرِ۔ حکیٖم حسن علی وَنان، بہٕ دوٚپمو وازو، یہِ اوس نیران۔ أہنٛز کٲم ٲس، یِم ٲسۍ کران حکمت۔ یِتھ پٲٹھۍ ییٚتہِ اوس نا آز برونٛہہ 4 ؤری، 5 ؤری گژھان دربار مو۔ یِم ٲسۍ پتہٕ ونٛدٕ کٮ۪ن یِمن کینٛژن رٮ۪تن مخصوٗص متخصص یِمن ایامن منٛز گژھان نٮ۪بر۔ یہِ اوس بڑٮ۪ن بڑٮ۪ن، بڑٮ۪ن بڑٮ۪ن قبایلن، بڑٮ۪ن بڑٮ۪ن قبیٖلن، بڑٮ۪ن بڑٮ۪ن خانوادن، معزز خانوادن اوس یہِ کران علاج۔ مگر جملہٕ امام حسین چھُ، مےٚ دیٖزیو داد۔ مےٚ چھُنہٕ ہُہ ضروٗرت کینٛہہ، مےٚ ووٚنوٕ تۄہہِ مرثی پرِ۔ یہِ اوس پتہٕ سارنٕے ونان، اگر کانٛہہ 10 زیارتہٕ، 10 زیارتہٕ تہِ کرِ۔ یہِ چھُنہ ہمساین توتہِ ونان، ہے، رۄخصت چھا؟ سیوٚد کتھا چھِ۔ یا کٲنٛسہِ آسہِ ڈیوٹی دوٗر، یہِ چھُنہ ضروٗری پنٕنۍ یِمن خیش اقربا یِمن چھُنہ سارنٕے ونان، ہے، اجازت چھا؟ یہِ چھُ حسبِ معموٗل، حسبِ دستوٗر۔ تسلسل تَمہِ پننہِ ادبُک تسلسل برقرار تھٲیِتھ بس نیرو۔ یِم چھِ سٲری وَنان، "نیر نوٗر صٲب، بیٚیہِ کَرو مُلاقات۔" یہِ چھُ پرٛٮ۪تھ ؤری، مگر اَمہِ ؤری، ییٚمہِ ؤری ییٚمۍ ٲخری سفر کوٚر، دوٚپنکھ، ییٚمہِ ؤری چھُ یہِ ٲخری۔ سٲنِو اکثر پتہٕ دَپان، ہُمِس تہِ غلط، ہُمِس تہِ۔ حقیٖقتاً ہیٚکہِ ٲسِتھ۔ وَنو، تصحیح آسہِ ضروٗرت، مگر سورُے ہیٚکہِ نہٕ غلط ٲسِتھ۔ تُہۍ وٕچھِو یِمو کیٛاہ چھُ کوٚرمُت۔ کَتھ سَمجھِو۔ ہے بہٕ ہا نیرو، ہے بہٕ ہا نیرو، بہٕ ہا نیرو۔ مےٚ دوٚپُس، نیر خۄدایَس حوالہٕ۔ دوٚپُن، نہ۔ پرٛٮ۪تھ ؤری اوس حکیٖم گژھان، پتہٕ اوس مریض بلان، حکیٖم اوس یِوان واپس۔ ییٚمہِ لٹہِ ہا بلہِ مریض، مگر حکیٖم نہ یِیو نہٕ واپس۔ ییٚمِس کیٛاہ گوٚو؟ ییٚمِس کیٛاہ گوٚو؟ یہِ کیٛاہ چھُ؟ یہِ چھُ أمِس برابر رٲبطہٕ حضرت امام زمانس سۭتۍ۔ یہِ چھُ أمِس رٲبطہٕ رسوٗلِ خۄداے سٕنٛدِس گرس سۭتۍ۔ یہِ چھُ أمِس رٲبطہٕ اَمہِ عقیٖدتُک۔ یہِ چھُ أمِس رٲبطہٕ پننہِ اَمہِ عرفانُک۔ یہِ چھُ رٲبطہٕ أمِس پننہِ اَمہِ معرفتُک۔ یہِ چھُ أمِس رٲبطہٕ اَمہِ پننہِ جذبُک۔ حسینیت خٲلص آسنُک، مُخلص آسنُک۔ مگر کیٛاہ وَنان؟ گۄڈٕنیُک جملہٕ کیٛاہ وَنان؟ پَتہٕ ؤنِو گا۔ دَپان خۄدایا، بہٕ ہمیشہٕ ڈولنَس۔ مےٚ چھُنہٕ باسان اوٚش قطرٕ آسہِ روزِ کٲنٛسہِ وَسنَے۔ ؤنِو، اَتھ ییٚتہِ چھُ درگاہِ حضرت عباس۔ کیٛاہ مُمکِن أسۍ وَنو دِل پھٕٹِتھ سُہ جناب بوزِ؟ بہٕ ہمیشہٕ ڈولنَس۔ تَلہٕ ؤنِو، سرابو۔ ہاے ہاے دُنیاہٕچ سراب۔ اللہ تعالیٰ کٔرِنو یہِ پَرُن قبوٗل۔ وۄنۍ ییٚلہِ یہِ روٗد، پَتہٕ ییٚلہِ زبان سٲری 10، 15 پَیہِ، یِمن حض کٔرۍزیو رۄخصت۔ کَتہِ کٔرِو رۄخصت؟ یِمن کَرو اِمام بارٕ آنٛگنہٕ منٛز حض، یِمن کَرو اَتہِ پٮ۪ٹھ رۄخصت۔ یہِ ووت یہِ حکیٖم حسن علی کھوٚت اَتھ کھزرَس۔ ورنڈا اوس اَتھ، دۄس ٲسا، کیٛاہ اوس اَتھ تَمہِ وقتہٕ، کھوٚت کھزرَس۔ دوٚپنَکھ، نیران نیران وَنو بہٕ یہِ حکمتُک اَکھ جُملہٕ۔ صبر، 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 صبر۔ صبر، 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 صبر۔ معبودا بہٕ ہمیشہٕ ڈولنَس۔ آز کٔرِو وعدٕ۔ 5 لچھ ہا، 10 لچھ ہا، 7 لچھ لٲگۍ میانیو یِمو عزیٖزو۔ ہے، یِم حض چھِ تَمے ساتہٕ اِمام حسینَس پَتہٕ قبوٗل، ییٚمہِ ساتہٕ یِمو اِرادٕ کوٚر۔ متہٕ ٲسۍتو پَتہٕ اِمام حسین ناو وَنان، وقت لَگان۔ متہٕ ٲسۍتو وَنان، وۄنۍ کیٛاہ کوٚرُکھ اَتہِ؟ ہتا یاد زانہِ، یہِ چھُ سِر، یہِ زانہِ پَتہٕ فاطمہ زہرا پَگاہ پانَے۔ تُہۍ ٲسۍتو اُمید تھاوان، اِنشاءاللہ خۄداے کوٚر قبوٗل۔ مےٚ چھُ یقیٖن وَدَن باقا دِیِو تُہۍ۔ ہاے ہاے دُنیاہٕچ سراب۔ ووٚتھ تھوٚد تھزرس، بیوٗٹھ اَتھ تھزرس، ٹکرِ پٮ۪ٹھ بیوٗٹھ، ٹکرِ پٮ۪ٹھ بیوٗٹھ۔ تُہۍ چھِو اِمام حسین، تُہۍ وٕچھِو، اگر تُہۍ أتی مطمئن گٔژھِو، بہٕ ترٛاوٕ أتی، کیٛازِ نٮ۪ماز تہِ چھِ وقت۔ مرثیو کھۄتہٕ چھُ اہم گۄڈٕ نٮ۪ماز۔ درد چھُنہٕ ضروٗری پَرُن، مرثی پَرِ۔ دردٕ کھۄتہٕ چھُ گۄڈٕ نٮ۪ماز۔ کیٛازِ اَمہِ مرثیَن ہُنٛد درد چھُ اَسہِ گۄڈٕ نٮ۪مازِ کُن۔ اِمام حسین دیُت سورُے زُو نٮ۪مازِ واپس۔ اگر أتی تُہۍ مطمئن گٔژھِو، یَتھ منٛز بہٕ ترٛاوٕ أتی۔ کیٛاہ وَنان؟ دوٚپنکھ، کوٚرُم نہٕ کینٛہہ خیال، افسوٗس اصلا۔ کوٚرُم نہٕ کینٛہہ خیال، افسوٗس اصلا۔ کوٚرُم۔ أڑۍ ہن ؤنۍزیو، أڑۍ ہن ؤنۍزیو، أڑۍ ہن ؤنۍزیو زندگی شبِ اعتبار۔ شبِ اعتبار۔ بس۔ کوٚرُم نہٕ کینٛہہ خیال، افسوس اصلا کوٚرُم۔ افسوس اصلا، بہٕ وَنہٕ پانے، تُہۍ ؤنِو نہٕ کینٛہہ۔ شبِ اعتبار یزید۔ بوٗزِو نِشا تۄہہِ یِہوٚے اکھ کَتھ پَرو بہٕ۔ تُلِو اَتھ، تُلِو اَتھ۔ وَدُن باغ کیٖتھ دِیِو، مےٚ چھَنہٕ پَے کینٛہہ۔ بَس یِہوٚے آسہِ اِختِتٲمی۔ وۄنۍ پنٕنۍ مرحمت میانٮ۪ن گۄناہن کر تہٕ کھٹہِ عفو یا اللہ۔ بس، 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 أتی ترٛاوو، أتی ترٛاوو۔ اَتھ پَرو أتی۔ امام حسین رضی، بس، مےٚ چھُنہٕ درد پَرنُے، بس، یہِ چھُ ٲخری۔ وۄنۍ پنٕنۍ مرحمت میانٮ۪ن گۄناہن کر تہٕ کھٹہِ عفو یا اللہ۔ ہمسایہِ نجبا چھی شفیع رازدارِ قدرت خمسہٕ۔ یِتھَے پٲٹھۍ رٔٹِو اَتھ، یِتھَے پٲٹھۍ رٔٹِو، یِتھَے پٲٹھۍ رٔٹِو اَتھ، رٔٹِو اَتھ۔ بٮ۪مار دار بٮ۪مار، بس۔ مےٚ چھَنہٕ پَے کیٛاہ کٔرِو تہٕ چھی شفیع۔ تَتھ ؤنِو کربلا بے امان۔ وۄنۍ میانہِ وۄنۍ پنٕنۍ مرحمت میانٮ۪ن گۄناہن کر تہٕ کھٹہِ عفو یا اللہ۔ کٔرِو وۄنۍ ژھۄپہٕ۔ وَدَن باغ ما بوٗزُو بَڑِ أتھۍ پٮ۪ٹھ؟ تھٲیِو وۄنۍ نظر، وَدَن باغ کیٛاہ گژھِ بَڑِ؟ چھے شفیع چھۄکہٕ لَدٕ پٲٹھۍ۔ یِمو جوانو چھُنا التماسِ دعا کوٚرمُت؟ یِمو جوانو چھُنا التماسِ دعا کوٚرمُت؟ وۄنۍ پنٕنۍ مرحمت میانٮ۪ن گۄناہن کر تہٕ کھٹہِ عفو یا اللہ۔ یقیناً کرِ کھٹہِ عفو۔ وَنان کِنہٕ کیٛاہ وَنہٕ؟ نَرِ تُلِو۔ چھے شفیع شامٕچ سفرن کٔرمٕژ زینب۔ تباہ تہٕ قیامت۔ بیٚیہِ کِتھ پٲٹھۍ دِیِو وطن بار؟ شیشہِ علمدار۔ شیشہِ علمدار۔ يا ليتنا كنا معكم.